مے چھ باسان واریاہ مشکلات گئی ڈی ڈی سی بننس سۭتۍ یمن مشکلات حل یوت نہ ایم ایل اے اوس واتان یوت نہ منسٹر اوس ہکان واتہ توت چھ ڈی ڈی سی واتان بنا سیکورٹی کان وہم نہ کان ڈر نہ بہ واتس تتھ گامس مز واتس مے باسان یوت نہ سائس ونک تام کہیں ووتمت واریاہ اصل واریاہ اصل یون تاون چھ مے واریاہ اصل بہ گیس واریاہ خوش نم لک وچھت یت نسن بہ گیس واریاہ خوش مے چھ مین بیانے چھن کیا بہ کیا ونہ یمن چھ سارنی فون نمبر میون دیتھ یمن یت نہ سائس ضرورت ڈی ڈی سی نس توتنس وائی ڈی ڈی سی ییٚمہِ ساتہٕ اگر یِم راتھ سٕنٛز اَکہِ بَجہِ کَرن ڈی ڈی سی یَس فون بَس تَمہِ ساتہٕ تہِ حٲضِر بَس تَمہِ ساتہٕ تہِ حٲضِر